بیعت کرو نہٕ کِہیٖنۍ۔ اَسہِ چھِ حضرت زہران تہٕ علی مرتضیٰ ہن یِژھٕے تربیت کٔرمٕژ۔ اَسہِ چھِ امام حسینن تہٕ امام حسن مجتبیٰ ہن تہٕ حضرت زینبن یِژھٕے تربیت کٔرمٕژ۔ ییٚلہِ تہِ حقُک تہٕ باطلُک معرکہٕ گژھِ، تَمہِ ساتہٕ کیٛاہ چھِ تُہٕنٛز ذِمہٕ دٲری؟ اَسہِ چھُ خۄدایَس کُن شُکُر کَرُن کہِ اَسہِ چھُ اہلِ بیتُک یہِ پاس ہوومُت۔ اُمید سعد ییٚلہِ کربلاہَس منٛز امام حسینَس مُقابلہٕ چھُ کران، اُمید سعد چھُ سونٛچان، مےٚ چھِ دۄن سٹیٹن پٮ۪ٹھ حکوٗمت کرٕنۍ کربلا پتہٕ، لہذا چھُ صحرائے کربلاہَس منٛز پکان، اسان چھُ پانَس سۭتۍ، پتہٕ چھُ دپان، پتہٕ کیٛاہ چھُ ونان، دپان چھُ، مےٚ میوٗل نقد، امام حسینَس چھُ ووٚنمُت، مےٚ میلہِ کوفٕچ حکوٗمت نقد، مےٚ میلہِ تہرانٕچ حکوٗمت نقد، مگر اہلِ بیتن ہُنٛد یُس کار چھُ، یہِ چھُ روزُن۔ پتہٕ وَنیو کہِ نقد کٔمۍ سُنٛد اوس، روزُن کٔمۍ سُنٛد کار اوس۔ أسۍ چھِ پوٗرٕ اِنسٲنیت کہِ طرفہٕ لڑان، أسۍ چھِ پوٗرٕ مُسلمانن ہٕنٛدِ طرفہٕ لڑان۔ اگر عربس منٛز نماز چھِ، سۄ چھِ سانہِ سۭتۍ۔ اگر عربس منٛز روزٕ چھُ، سۄ چھِ ییٚمہِ خوٗنہٕ سۭتۍ۔ اگر عربس منٛز حج چھُ، اگر خانہ کعبس طواف چھُ کران کانٛہہ، یہِ چھُ سانہِ خوٗنہٕ سۭتۍ۔ اگر کانٛہہ خُمس زکات چھُ کران، یہِ چھُ سانہِ سۭتۍ کران۔ اَسہِ چھُ سرمایہِ دیُتمُت، اَسہِ چھُ خوٗن دیُتمُت۔ نتہٕ روزِ ہے نہٕ نماز کِہیٖنۍ۔ امریکہ دی نہٕ عربن یہِ سِمپل نماز تہِ پرنہٕ کِہیٖنۍ، سِمپل روزٕ تہِ پرنہٕ کِہیٖنۍ، سِمپل طواف تہِ کرنہٕ کِہیٖنۍ۔ اگر نماز تہٕ روزٕ تہٕ طواف تہٕ حج تہٕ خُمس و زکات چھُ، یہِ کٔمۍ سٕنٛدِ سۭتۍ؟ یہِ چھُ سانہِ خوٗنہٕ سۭتۍ، یہِ چھُ سانیو قۄربٲنیو سۭتۍ۔ کھوژُن چھُنہٕ کِہیٖنۍ، گھبراوُن چھُنہٕ کِہیٖنۍ۔ اَسہِ چھُ پَنُن پان تیار کَرُن، سون دۄہ تہِ واتہِ، سون کیٛاہ تعاوُن آسہِ، سون کیٛاہ کنٹریبیوشن آسہِ، اَسہِ کَر چھُ پَنُن خوٗن یَتھ اِسلامَس دیُن۔ مرنہٕ سۭتۍ مَرو نہٕ کِہیٖنۍ، مرنہٕ سۭتۍ گژھو زِندٕ۔ اَکھ دۄہ گُزریو اَسہِ نِش، مگر اَکھ گوٚو أکِس بیٚیِس دُنیاہَس کُن مُنتقل، اَکھ گوٚو اَصلی عالمَس کُن مُنتقل۔ ییٚتہِ آقس گۄڈٕنیُک استقبال آسہِ کوٚرمُت پننہِ دِدِ فاطمۃ الزہرا۔ دوٚپمُت آسٮ۪س، میانہِ عزیٖز، وَلہٕ چٲنۍ زحمت مۄکلے، وَلہٕ چٲنۍ زحمت مۄکلے۔ ژےٚ اوسُے نہٕ آرام، ژٕ اوسُکھ نہٕ شۄنٛگان، ژےٚ ٲسٕے سادٕ زندگی۔ أسۍ چھِ ژےٚ استقبال کران۔ پنٕنۍ جوان روزدار امیر المومنینن آسٮ۪س استقبال کوٚرمُت، دوٚپمُت آسٮ۪س، بہٕ کِتھ پٲٹھۍ روزدٲری منٛز مارٕ گوٚو، ژٕ تہِ گوکھ روزدٲری منٛز مارٕ۔ آقہٕ سٕنٛز زندگی چھِ واتناوان۔ آقس ووٚنُکھ، دوٚپُس، أسۍ حض تھاوو تہران کِس ایئرپورٹس ناو سید علی خامنہ ای ایئرپورٹ۔ رہبرن ووٚن، مےٚ چھُنہٕ ضروٗرت۔ آقس دوٚپُکھ، أسۍ حض چھِ بناوان ہائی ویز، موٹر ویز، أسۍ حض تھاوو تِمن چون ناو۔ دوٚپُکھ، مےٚ چھُنہٕ ضروٗرت۔ آقس دوٚپُکھ، ژےٚ حض چھُکھ آبا کبا چھے پرٛٲنۍ۔ أسۍ حض اَنو وۄنۍ نوٚو آرگوز۔ دَپان، مےٚ چھُنہٕ ضروٗرت۔ آقس ٲسۍ دَپان، اے چٲنِس دفترس حض چھِ ٹاٹھ پرٛٲنۍ گٔمٕتۍ، اے یِم ٹاٹھ حض بدلاوس۔ آقہٕ اوس دَپان، مےٚ چھُنہٕ ضروٗرت۔ آقہٕ ییٚلہِ ماہِ صیامس منٛز افطار اوس دِوان، آقس تہِ اوس آسان سِمپل۔ اوٚڑ لیوٚب اوس آسان، سلاد اوس آسان معموٗلی، آقہٕ تہِ اوس تِتھے پٲٹھۍ کھٮ۪وان۔ آقہٕ اوس نہٕ کُنہِ چکرس گژھان، آقہٕ اوس نہٕ کُنہِ جایہِ گژھان۔ آقس دوٚپُکھ، ہے، أسۍ حض بناوو چانہِ خٲطرٕ بنکر، ژےٚ حض بچاوو۔ آقن ووٚننکھ، ہے، یِم 9 کرور لوٗکھ چھِ، تِم تھٲیِو بنکرس منٛز۔ دوٚپُس، نہ۔ دوٚپنکھ، بہٕ تہِ مَرٕ یِتھَے پٲٹھۍ، میانہِ خٲطرٕ گژھِ نہٕ بنکر بنُن کِہیٖنۍ۔ آقس دوٚپُکھ، ہے، ژٕ حض گژھکھ سیف جایہِ، ہے، ژٕ حض گژھکھ بیٚکِس جایہِ۔ ہے، آقن ووٚن، ہے، بہٕ کَتہِ ترٛاوَن پَنُن قوم، ہے، بہٕ کَتہِ ترٛاوَن پَنُن مِلت۔ آقہٕ ییٚلہِ شہیٖدن ہٕنٛدٮ۪ن گرن منٛز اوس گژھان، آقس ٲسۍ یِم یتیٖم بچہٕ دٲدۍ گژھان۔ آقہٕ اوس تِمن وٲلۍ کران، آقہٕ اوس تِمن بوسہٕ کران۔ مگر آقس اوس أنٛدرٕ احساس، ہے، یتیٖمن پیوٚو وُچھُن۔ گژھان، تَتہِ اوسُم شرمندگی گژھان، مےٚ چھُ ہادی زِندَے، لوٗکَن ہٕنٛدۍ اولاد گٔے شہیٖد۔ اِمامَس تہِ اوس خفقان، بہٕ چھُس وُنہِ زِندَے۔ یہِ دِژ مےٚ یِژھ قۄربٲنی۔ اکھ ووت آز تَتھ عالمَس منٛز، اکھ ووت اہلِ بیتَن نِش، اکھ ووت پننہِ جایہِ۔ مگر دوستو، بہٕ کرٕ اکھ واقعہ کرٕ بہٕ عرض، تٔتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ ییٚلہِ شبِ عاشورہ حضرت زینبن امام سٕنٛدِس خۭمس پردٕ تُل، وُچھُن امام حسین مرنٕچ سکر کران، امام حسین مرنٕچ سکر کران۔ ہے سون، ہے سون آگ اوس، ہے سون آگ اوس مرنٕچ سکر کران۔ ہے آگ اوس ونان مسعود پزشکیانس، ہے مسعود، وَلہٕ بہٕ وَنَے کتھ۔ یِتھ پٲٹھۍ کٔرۍزیو۔ لاریجانیَس، ہے لاریجانی، یِتھ پٲٹھۍ کٔرۍزیو۔ قالیبافس، یِتھ پٲٹھۍ کٔرۍزیو۔ مگر اَسہِ ما چھِ پَے، ہے آگس چھُ نیرُن۔ اَسہِ ما چھِ پَے، آگ چھُ پنُن نیرنٕچ سکر کران، آگ چھُ تیٲری کران۔ دَپان ییٚلہِ حضرت زینبن وُچھ پنُن بوے سکر کران، تلوارِ تیز کران، تلوارِ پھش دِوان، ونان، یا دہر اف لک من خلیلی، کم لک من اشراق ونسیمی۔ حضرت زینبن بوٗز یِم شعر، وُچھُن بوے چھُ مرنٕچ سکر کران۔ دوٚپنس، بایہِ، ہے، ژٕ چھُکھ سکر کران؟ دوٚپنس، آ۔ دوٚپنس، مےٚ چھُ باسان، آز گُزریوم پٮ۪تھ فاطمۃ الزہرا۔ ہے، مےٚ چھُ باسان، آز گُزریوم حسن مجتبیٰ۔ مےٚ چھُ باسان، آز گُزریوم علی مرتضیٰ۔ مےٚ چھُ باسان، آز گُزریوم رسول خدا۔ أسۍ وَنو آگس، اَسہِ چھُ باسان، آز گوٚو عاشورہ۔ اَسہِ چھُ باسان، آز گوٚو شامِ غریبا۔ اَسہِ چھُ باسان، آز پھُٹ اَسہِ تھر، آز پھُٹ اَسہِ کمر۔ دوستو، دوستو، حضرت زہرا ییٚلہِ روزِ عاشورہ وٲژ، تتھ بے سر بدنس نِش، پار پار گٔمتِس بدنس نِش وٲژ، حسین ہیوٚک نہٕ پہچٲنِتھ کِہیٖنۍ۔ آز ییٚلہِ حضرت زہرا تہران آسہِ وٲژمٕژ، آگ سٕنٛدِس دفترس پٮ۪ٹھ۔